تلاوت کرُن۔ یہِ چھُ سورہ بنی اسرائیلس اندر۔ پروردگار چھُ فرماوان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔" بیٚیہِ چھُ حُکُم کوٚرمُت چٲنۍ پروردگارن کہِ اے لوٗکو، عبادت مہٕ کٔرِو معبوٗدِ برحقس ورٲے کٲنٛسہِ ہٕنٛز۔ بیٚیہِ کٔرِو پننِس مٲلِس ماجہِ سۭتۍ رُت سلوٗک۔ برونٛٹھ کُن چھُ پروردگار بیان کران، "إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُل لَّهُمَا أُفٍّ۔" ہرگاہ تُہۍ پننہِ زندگی منٛز یِم دُشوَے لٔبہوکھ یا یِمو دۄیو منٛز لٔبہوٗن کانٛہہ اکھ ہیوٗ، یا مول یا موج گُجرِس منٛز، بس مہ ٲسِو تِہنٛزِ کتھِ پٮ۪ٹھ تنگ یِتھ تِمن اُف تہِ ونان۔ اگرچہِ تِہنٛز کتھ باتھ تُہنٛدِس مزاجس خلاف آسہِ، اگرچہِ تِہُنٛد وۄتھُن بِہُن تُہنٛدِس مزاجس خلاف آسہِ، اگرچہِ تِہُنٛد چھلُن چھپُن تُہنٛدِس مزاجس خلاف آسہِ، اگرچہِ تِہُنٛد وۄتھُن بِہُن تُہنٛدِس مزاجس خلاف آسہِ، پروردگارن کوٚر لفظِ اُف بیان، تِمن برونٛٹھ کِنۍ تُلزیو نہٕ دند پٮ۪ٹھ دند تہِ تھوٚد کِہیٖنۍ۔ برونٛٹھ کُن چھُ پروردگار کران بیان، "وَلَا تَنْهَرْهُمَا۔" تِمن مہ کٔرِو ڈانٛٹھ ڈپٹ کِہیٖنۍ، تِمن سۭتۍ مہ کٔرِو بڑِ ہٹہِ کتھ کِہیٖنۍ۔ "وَقُل لَّهُمَا قَوْلًا كَرِيمًا۔" تِمن سۭتۍ کٔرِو نرمی سان کتھ باتھ، مُدرِ تہٕ میٖٹھِ زبانہِ منٛز کتھ باتھ۔ امہِ آیہِ کریٖمُک تفسیٖر چھُ علامہ قرطبی رحمۃ اللہ علیہ یِتھ پٲٹھۍ بیان کران کہِ پروردگارن چھُ مٲلِس ماجہِ ہُنٛد ادب احترام، مٲلِس ماجہِ سۭتۍ رُت سلوٗک کرُن پننِس عبادتس سۭتۍ رلٲوِتھ بیان کوٚرمُت۔ بیٚیِس مقامس پٮ۪ٹھ فرماوان ذاتِ ذوالجلال حضرت اللہ جل شانہ، "أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ"، میون شُکر پرنس سۭتۍ سۭتۍ پٔرِو مٲلِس ماجہِ ہُنٛد تہِ شُکر۔ تِکیازِ حقیٖقی پٲدٕ کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ، مگر یتھ دُنیاہس منٛز باتھِس یِنُک ذٔریعہٕ چھُ مول تہٕ موج، یتھ دُنیاہس منٛز تربیت لبنُک ذٔریعہٕ چھُ مول تہٕ موج، یتھ دُنیاہس منٛز پرورش لبنُک ذٔریعہٕ چھُ مول تہٕ موج۔ حقیٖقی پالنہار چھُ پروردگار، مجٲزی پالنہار چھُ مول تہٕ موج۔ اے انسان، ژےٚ کوٚرُتھ نا یتھ پٮ۪ٹھ زانٛہہ غور؟ أمۍ مٲلۍ ماجہِ کۭتیاہ تکلیٖف تُلۍ چانہِ خٲطرٕ؟ أمۍ مٲلۍ ماجہِ کۭتیاہ مُصیٖبت ژٲلۍ چانہِ خٲطرٕ؟ أمۍ مٲلۍ ماجہِ کۭژاہ قربٲنی دِژ چانہِ خٲطرٕ؟ أمۍ ماجہِ کوٗتاہ تکلیٖف تُل، دردِ ذہن کۭژاہ تڑپو چٲنۍ یہِ موج۔ اتھ پٮ۪ٹھ کوٚرُتھ نا زانٛہہ غور؟ أمۍ سٲری تکلیٖف، أمۍ سٲری مُصیٖبت، أمۍ سٲری ہم تہٕ غم برداشت کٔرِتھ چھِ یہِ موج خوشی خوشی کۄچھِ منٛز رَٹان، تَمہِ پَتہٕ چھِ یہِ پَنُن دۄد چاوان۔ یہِ چھِ یہِ ظٲہِرَس منٛز دۄد آسان، حقیٖقتَس منٛز چھُ یہِ ماجہِ ہُنٛد خوٗن آسان۔ مگر افسوس چھُ، یَتھ کَتھِ پٮ۪ٹھ زیادٕ وقت چھُنہٕ گُزران۔ أکِس اِنسانَس چھِ مٲلِس ماجہِ ہٕنٛز قُربٲنی مٔشِتھ گژھان، أکِس اِنسانَس چھِ مٲلِس ماجہِ ہٕنٛز مُصیٖبت مٔشِتھ گژھان۔ یہِ مُصیٖبت أمۍ سٕنٛدۍ مٲلۍ ماجہِ أمِس پرورش کرنَس دوران چھِ تُلمٕتۍ آسان، لیکن پروردگارن مٔشرو نہٕ یہِ مول موج کِہیٖنۍ۔ پروردگارن چھُ پننِس عبادتس سۭتۍ سۭتۍ مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرنُک حُکم دِتھ أمِس مُقامس تہٕ مرتبس تھزر بخشمُت۔ رسول اکرم صلی اللہ علیہ وسلم چھُ پننہِ مبارک دہن بیان کوٚرمُت، مٲلِس ماجہِ سۭتۍ کٔرِو رُت سلوٗک۔ بخاری شریفس منٛز چھِ روایت موجود، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان کہِ أکۍ صحابین پرُژھ محمد رسول اللہ صلی اللہ علیہ وسلمس، "من احق بحسن صحابتی؟" میانہِ حُسنِ سلوٗکُک کُس حض چھُ زیادٕ حقدار یا رسول اللہ صلی اللہ علیہ وسلم؟ جواب کیٛاہ چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ "أمك"، چٲنۍ موج۔ أمۍ صحابین کوٚر دوٚیمہِ لٹہِ سوال، قال قلت ثم من یا رسول اللہ صلی اللہ علیہ وسلم؟ تَمہِ پتہٕ کُس حض چھُ میانہِ حُسنِ سلوٗکُک حقدار؟ رسول اکرم صلی اللہ علیہ وسلم جواب دِوان، "أمك"، چٲنۍ موج۔ یہِ صحابی ترٛیٚیِمہِ لٹہِ سوال کران، قال قلت ثم من یا رسول اللہ صلی اللہ علیہ وسلم؟ تَمہِ پتہٕ کُس حض چھُ میانہِ حُسنِ سلوٗکُک حقدار؟ رسول اکرم صلی اللہ علیہ وسلم ترٛیٚیِمہِ لٹہِ تہِ جواب دِوان، "أمك"، چٲنۍ موج۔ ژوٗرمہِ لٹہِ کوٚر أمۍ صحابین بیٚیہِ سوال، قال قلت ثم من یا رسول اللہ صلی اللہ علیہ وسلم؟ تَمہِ پتہٕ کُس حض چھُ میانہِ حُسنِ سلوٗکُک حقدار؟ جواب چھُ یِوان رسول اکرم صلی اللہ علیہ وسلم، ثم اباک، چون مول۔ ابن ماجہ سٕنٛز چھِ روایت، أکۍ صحابین پرُژھ محمد رسول اللہ صلی اللہ علیہ وسلمس، ما حق الوالدین؟ مٲلِس ماجہِ ہُنٛد حق کیٛاہ چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ رحمتُک پیغمبر چھُ جواب دِوان، ہما جنتک و نارک، تِمے چھُ چون جنت تہِ، تِمے چھُ چون جہنم تہِ۔ محدثین چھِ ییٚمہِ حدیث مبارکٕچ تشریح یِتھ پٲٹھۍ کران، اگر مٲلِس ماجہِ سۭتۍ ادب احترام سان پیش یِمو، اگر مٲلِس ماجہِ سۭتۍ رُت سلوک کرو، اگر مٲلِس ماجہِ ہٕنٛدٮ۪ن کتھن اتھٕ دارو، تیٚلہِ بنہِ سُہ جنتُک ذٔریعہٕ۔ وۄنۍ اگر مٲلِس ماجہِ زکھ واتنو، مول موج ستو، مٲلِس ماجہِ تکلیف واتنو، مٲلِس ماجہِ ہٕنٛدِس ادبس، احترامس تہٕ عزتس لتمنڈ کرو، تیٚلہِ بنہِ سُہ جہنمُک ذٔریعہٕ۔ یہِ کران پنٕنۍ مبارک دہن بیان محمد رسول اللہ۔ محترم بزرگو، دوستو، أمِس مٲلِس ماجہِ ہُنٛد مقام تہٕ مرتبہٕ کوٚر بیان پننہِ مبارک دہن رسول اکرم صلی اللہ علیہ وسلم۔ رحمتُک پیغمبر فرماوان، ماجہِ ہٕنٛدٮ۪ن قدمن تل چھُ جنت اور مول چھُ جنتُک درمیٲنی دروازٕ۔ وۄنۍ چھُ تۄہہِ اختیار، تُہۍ رٲچھ کٔرِو سا کِنہٕ ضایع کٔرِو۔ بیٚیِس رِوایتہِ منٛز چھُ رسول اکرم صلی اللہ علیہ وسلم فرموو، یِم فرما بردار نیٚچوۍ پننِس مٲلِس ماجہِ کُن محبتٕچ تہٕ شفقتٕچ نظر ترٛٲو، قبوٗل والہِ حجُک ثواب دِیہِ ذاتِ ذوالجلال حضرت اللہ۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ اگر أسۍ کانٛہہ فرما بردار بچہِ پننِس مٲلِس ماجہِ کُن دۄہس 100 لٹہِ محبتٕچ تہٕ شفقتٕچ نظر ترٛایہِ، رسول اکرم صلی اللہ علیہ وسلم چھِ جواب فرماوان، یِہوٚے ثواب روزِ جٲری تہٕ سٲری، پرٛٮ۪تھ نظرِ بدلہٕ دِیَس مقبوٗل حجُک ثواب ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ وۄنۍ یُس مٲلِس ماجہِ ستایہِ، مٲلِس ماجہِ زکھ واتنایہِ، مٲلِس ماجہِ تکلیف واتنایہِ، تٔمِس خٲطرٕ کٔرۍ وعید بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ رحمتُک پیغمبر فرماوان، مسلم شریف سند چھُ روایت، سُہ شخص گژھن تباہ تہٕ برباد، سُہ شخص گژھن تباہ تہٕ برباد، سُہ شخص گژھن تباہ تہٕ برباد۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، کُس شخص گژھِ تباہ تہٕ برباد؟ رسول اکرم صلی اللہ علیہ وسلم چھُ فرماوان، ییٚمۍ پنُن مول موج بُجرس منٛز لوٚب، پتہٕ تِہٕنٛز خدمت کٔرِتھ بنوو نہٕ پنُن پان جنتُک حقدار کینٛہہ، یعنی تِہٕنٛز خدمت کرن وول۔ بیٚیِس رِوایتہِ منٛز چھُ جبریل امین علیہ الصلوۃ والسلام تشریف در خدمت رسول اکرم اور بددعا کوٚرُکھ، سُہ شخص گژھن تباہ تہٕ برباد، ییٚمۍ مول موج بُجرس منٛز لوٚب، پتہٕ تِہٕنٛز خدمت کٔرِتھ بنوو نہٕ پنُن پان جنتُک حقدار کینٛہہ۔ آمین کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ بدنصیب چھُ سُہ اِنسان، کوٗتاہ بدقسمت چھُ سُہ اِنسان، یُس مٲلِس ماجہِ زکھ واتنایہِ، یُس مٲلِس ماجہِ تڑپایہِ، یُس مٲلِس ماجہِ ہٕنٛدِس ادبس، احترامس تہٕ عزتس لتمنڈ کرِ۔ یقیناً چھُ تٔمِس خٲطرٕ تبٲہی تہٕ بربٲدی، تِکیازِ دعا کرن وول چھُ ملکوتُک سردار اور آمین کرن وول چھُ انبیاءن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚنس ییٚلہِ أسۍ ژُطرفہٕ پننِس معاشرس پٮ۪ٹھ نظر چھِ ترٛاوان، اکثر والدینن ہٕنٛز زبانن پٮ۪ٹھ چھِ یِم الفاظ جٲری تہٕ سٲری، یُسُے روٚچھُم، تٔمۍ سٕے نِش رچھنم خۄدایو۔ وجہ کیٛاہ چھُ؟ مٲلِس ماجہِ چھِ یِوان زکھ واتناونہٕ، مٲلِس ماجہِ سۭتۍ چھِ یِوان تلخ کلٲمی کرنہٕ، مٲلِس ماجہِ ہٕنٛدِس ادبس، احترامس تہٕ عزتس چھِ یِوان لتمنڈ کرنہٕ۔ اَوَے چھِ اکثر والدینن ہٕنٛز زبانن پٮ۪ٹھ یِم الفاظ جٲری تہٕ سٲری۔ خوش نصیب چھُ تِم اِنسان، خوش قسمت چھُ تِم اِنسان، یِم پننِس مٲلِس ماجہِ ہٕنٛزن کتھن چھِ اتھٕ داران۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، رضا الرب فی رضا الوالد وسخط الرب فی سخط الوالد۔ پروردگار سٕنٛز رضامندی چھِ مٲلۍ سٕنٛز رضامندی منٛز، پروردگار سٕنٛز ناراضگی چھِ مٲلۍ سٕنٛز ناراضگی منٛز۔ یس مول موج چھُ رٲضۍ، تٔمِس چھُ پروردگار تہِ رٲضۍ، تٔمِس چھُ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ رٲضۍ، تٔمِس چھِ ملٲیِک تہِ رٲضۍ، تٔمِس چھِ جنتٕچ حوٗر تہِ رٲضۍ، تٔمِس چھُ دُنیاہُک ذرٕ ذرٕ رٲضۍ۔ یس مول موج چھُ ناراض، تٔمِس پروردگار تہِ ناراض، تٔمِس ناراض محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس جنتٕچ حوٗر تہِ ناراض، تٔمِس ملٲیِک تہِ ناراض، تٔمِس دُنیاہُک ذرٕ ذرٕ تہِ ناراض۔ آز یتھ مجلس منٛز کرو پختہٕ ارادٕ کہِ مٲلِس ماجہِ ہٕنٛدِس ادبس احترامس منٛز تھاوو نہٕ کٕہٕنۍ تہِ کمی بٲقی، اور بیٚیہِ کرو پروردگارس کُن دعا، پروردگار یہِ بوٗز تتھ پٮ۪ٹھ تہِ عمل کرنُک توفیق، اور بیٚیہِ تہِ مٲلِس ماجہِ سۭتۍ رُت سلوک کرنُک توفیق۔ یِمن والدین گُزریمٕتۍ، پروردگار تِمن کر مغفرت اور جنت اندر کر اعلیٰ مقام عطا۔